He cheated on the biology exam. أمۍ کٔر بایولوجی ایگزامس منٛز نقل۔ أمۍ کٔر بایولوجی ایگزامس منٛز نقل۔ These grapes are ripe. یِم دَچھ چھِ پپیمٕتۍ۔ یِم دَچھ چھِ پپیمٕتۍ۔ I need first aid. مےٚ گژھِ بنڈیجہِ تہٕ دوا۔ مےٚ گژھِ بنڈیجہِ تہٕ دوا۔ Don't change your mind. پنُن اِرادٕ مہٕ بدلاو۔ پنُن اِرادٕ مہٕ بدلاو۔ Please take care of yourself. مہربٲنی کٔرِتھ تھاو تہٕ پنُن خیال۔ مہربٲنی کٔرِتھ تھاو تہٕ پنُن خیال۔ Where is the end of this line? یہِ لائن کتنس چھِ ختم گژھان؟ یہِ لائن کتنس چھِ ختم گژھان؟ What is the difference between A and B? A تہٕ B یَس منٛز کیٛاہ فرق چھِ؟ A تہٕ B یَس منٛز کیٛاہ فرق چھِ؟ Many of us were tired. اسہِ منٛز ٲسۍ واریاہ تھٔکۍمٕتۍ۔ اسہِ منٛز ٲسۍ واریاہ تھٔکۍمٕتۍ۔ Whose shoes are these? یِم کٔمۍ سٕنٛدۍ بوٗٹھ چھِ؟ یِم کٔمۍ سٕنٛدۍ بوٗٹھ چھِ؟ He still writes to me from time to time. یہِ چھُ وُنہِ تہِ مےٚ چِٹھۍ لیکھان۔ یہِ چھُ وُنہِ تہِ مےٚ چِٹھۍ لیکھان۔